یہِ سُہ دِزٮ۪س۔ ہتے ٹٮ۪نشَنَے تُل ووٚتھ۔ نہ، ژےٚ کَمیُک ٹٮ۪نشَن؟ نَے مکان پھۄشریو کٔتاہ کٔتاہ۔ نہ، ٹٮ۪نشَن ووٚتھ مےٚ، مےٚ اوس وٮ۪سَن دوٚپمُت، دوٚپمَکھ بہٕ آسہٕ پَگاہ مکان۔ وۄنۍ گوٚو وۄنۍ تِمَن وٮ۪سَن۔ مےٚ گٔے ریپوٹیشن لوٗز۔ وۄنۍ مےٚ کوٚرُتھ تَمہَس۔ ژےٚ دوٚپُتھ یہِ گَبہِ کاک اَنُن۔ ہَتو گَبہِ کاک ناو، اَمہٕ کاک آو خۄدایو۔ آ، اَمہٕ کاک آو، وَلہ وۄنۍ، وَلَے پَکَن أسۍ۔ اوے اَمہٕ کاک آو، یہِ کُس ہیوٗ سوٗر کوٚرُتھ اَسہِ؟ السلام علیکم۔ وعلیکم السلام، بہٕ اوسَے ژےٚ پرٛاران۔ اَمہٕ کاک، یہِ کیٛاہ کوٚرُتھ اَسہِ یَتھ مکانَس؟ یہِ کُس مکان چھُ؟ یہِ کُس مکان شوٗر أمۍ؟ یہِ کُس مکان چھُ؟ او، کیٛاہ حظ چھُ، او؟ تو ژٕ اوسُکھ دَپان بہٕ چھُس اَمہٕ کاک پٕلس رجب تحصیٖل۔ میٛانہِ حظ گژھِ قتل۔ او، قتل ہا گژھِ، او۔ پتھر بیٚہہ، پتھر بیٚہہ، پتھر بیٚہہ، مےٚ لٔج مکانَس محنت۔ محنت، یَتھ کیٛاہ کوٚرُتھ؟ یَتھ کیٛاہ کوٚرُتھ؟ اَسہِ لَگہِ رۄپیَس 30,000 تِم دِ۔ تِم دِ گۄڈٕ رۄپیَس 30,000 دِ۔ ہتا یارٕ، یَتھ آو بُنیُل، بہٕ کیٛاہ کَرٕ؟ ہتا بُنیُل کَپٲرۍ آو اَمہٕ کاک؟ نہ، أسۍ ٲسۍ نا گَرِ شۄنٛگِتھ، تیٚلہِ ژینہٕ ہا نا بُنیُل۔ ہتا یہِ چھُ آسمُت زینٕے خراب، بوٗزتھا؟ نہ، زینہٕ کَتہِ ٲس خراب؟ یہِ اَصٕل زین ٲس، وُڈٕر ہٕنٛز زینَے ٲس۔ ہتا یہِ زین چھِ لگان وٕنکٮ۪ن دوا بناونس۔ ہتا بیٚیہِ چھُکھا وَنان زین أمِس سۭتۍ بناوَتھ؟ تھاوَے کَپَن، گژھِ۔ کَپَن بناوَے أمِس سۭتۍ، مےٚ کَر وۄنۍ کَتھ تہِ کھَسُن۔ ہے تَلہ ہے، یہِ کَرُن کنٹرول ہے۔ اَتھ شرم گژھی، پَتھر بیٚہہ میٛانہِ خانہٕ مالہِ۔ خواب ہا وٕچھے۔ أمِس حظ چھُ یہِ خوٗن سوار، یہِ نی جان۔ گژھِ ہے لَگہِ ہا خواب وٕچھ، أسۍ ٲسۍ دَپان أسۍ پَتھر بیٚہہ، پَتھر بِہِتھ وۄنۍ، پَتھر بِہِتھ وۄنۍ، وَنُن چھُے پَتھر بِہِتھ وۄنۍ۔ یہِ نِن پیٖرَس نِش، بوٗزتھا؟ نہ، أمِس کیٛاہ کَرٕ پیٖرَس نِش؟ ژےٚ اَمہٕ کاک تٔتھۍ لایق کوٚرُتھ تہِ۔ أمِس دِیِو مَرژٕوانٛگَن دُہ۔ ہتا مےٚ چھُ وَنان مَرژٕوانٛگَن دُہ۔ ہے، تَلہ ہے، ژےٚ کٔژِ لَٹہِ ووٚنُتھ؟ بہٕ کَرَتھ ناکھ وۄنۍ ییٚتی۔ أمِس کیٛاہ ہے دٔلیٖل چھے؟ نہ، پَتھر بیٚہہ، شےٚ بیٚہہ۔ نہ، اَمہٕ کاک، وۄنۍ دِ کینٛہہ مَشوَرہ، یَتھ کیٛاہ کَرو أسۍ؟ أسۍ ہے چھا وُجاڑ کٔرِتھ کُنہِ لایق نَے تھٲیِتھ۔ ہتا یَتھ لَگہِ وۄنۍ ٹایم، بوٗزتھا؟ ہوٚتہِ چھِ یَتھ پیشَن گویی پَگاہ کِنہٕ کٲلۍ کٮ۪تھ۔ ژٕ کَر کٲم، تۄہہِ دِمہو بہٕ مَشوَرٕ اَکھ بٲژَن نہ، دۄن۔ دِ مَشوَرٕ اَکھ، چانے مَشوَرَے پَکیٛاہ یوٚتام یہِ گوٚو۔ چھُنا صلاح، تُہۍ چھِو بٲژ پاو زٕ چھِو، چھِو نا؟ آ۔ بہٕ دِمہو کۄکَر موٚڑ اَکھ بَنٲیِتھ۔ نہ، تَتھ کیٛاہ کَرو کۄکَر مٔنٛڈِس؟ اورٕ کَرٮ۪کھ وٕچھ کٕم کَتھٕ، تہٕ وۄنۍ دِتہٕ مکان کٔرِتھ کھڑا یِمَن دۄن ترٛٮ۪ن دۄہَن منٛز۔ تھوڑا مہربٲنی کَر وۄنۍ کیٛاہ۔ کَر سا جلدی اگر کَرُن چھُے کینٛہہ۔ اَہنہِ سیرِ ژور اَنِوٕ تۄہہِ۔ بہٕ کیٛاہ کَرٕ یَتھ؟ ہے، جورِ کَتہِ؟ جورِ پٔٹۍ کَتہِ؟ جورِ تہِ اَنہِ، ییٚلے مےٚ خانٛدارَس ہاے پرٛیشَر گژھِ، پَتہٕ کیٛاہ کَرٕ؟ ہو، نیر اَن ژٕ جورِ، ہو۔ مو ہے لَگہِ میٛانہِ خانہٕ مالہِ ٹٮ۪نشَن۔ نیر یاد یہِ آز مکان فِٹ کٔرِتھ۔ یہِ آسان تقدیٖرَس لیکھِتھ مُقدرَس، وۄنۍ کیٛاہ کَرو؟ صاحبِن لگہِ ہاکھ بیچھنس، بوٗزتھا؟ ژےٚ چھُے اصل کیٛاہ حالات بناوان أتھۍ لایق۔ اگر نہٕ یتھ مکانس یہِ گٔیو، کمہِ خوشی سان آیس بہٕ یور؟ ژٕ چھُکھا کم مٔکھرٕ لاگان؟ نہ، مےٚ کُس مٔکھرٕ لوگ؟ یہِ گژھِ بدل کانٛہہ آسٕنۍ، ژےٚ آسہِ ہا زچن دیُتمُت توٚر۔ ژٕ وَن تہٕ مےٚ مشورہ اکھ۔ نہ وَن۔ اوترٕ وَنے اَسہِ، أسۍ دِمو گۄڈٕ یَتھ پَشٕے۔ چھُنہ صلاح أسۍ کَرو یَتھ کٲم، وۄنۍ تہِ پیوٚو یہِ مکان۔ گۄڈٕ دِمہوس پَش، پَتہٕ کَرہوس پور، پَتہٕ کَرہوس ہیوٚر کُن کٕن، ہہ؟ نہ، مےٚ وَن تہٕ اَمہٕ کاک اَکھ کَتھ، ژٕ ما اِنجیٖنَر اوسمُت؟ ہَتاے، بہٕ ہَے اوسُس برونٛٹھ سیرِ بَٹھٕ بَناوان، یہِ چھَکھ نہ میون کَلَر وٕچھان، ہہ؟ نہ، وٕچھ کوٚرُتھ کیٛاہ نہ، یہِ ژےٚ پانسٕے ٹھیٖک باسہِ تی کَر، مکان گژھِ پایدار گژھُن۔ مےٚ ہَے ٲس یَتھ منٛز فیٖتہٕ رَژھا، ژےٚ چھیا پَتہ؟ بہٕ وَنَے وۄنۍ پَنٕنۍ کَتھ، بوز۔ یہِ ہسا یہِ، یَتھ چھُے تٲویٖز کٔرمٕتۍ أمۍ۔ بوٗزتھا؟ ہتاے میٲنۍ کٲم ناے پیٚیہِ تحفو سۭتۍ۔ I E D اگر لاگنس، تمہِ سۭتۍ پیٚیہِ نہٕ سۄ۔ ہتاے چھے تٲویٖز۔ نہ، مےٚ چھَنہ پَے، مےٚ أمۍ سُنٛد بوے وٕچھ پنٛنیو أچھو پیٖرَس نِش اژان، جٲدۍ پیٖرَس نِش۔ اہنہِ، اَدٕ کیٛاہ؟ اَدٕ یہِ چھُنہ مےٚ ٲس مَران، ییٚلہِ نہٕ مےٚ کَتھٕے چھُ دِوان کرنہٕ، اگر بہٕ أمِس بٲے سُنٛد چھَس گرِکٮ۪ن ہُنٛد کینٛہہ وَنان، یہِ دَپان، بَس، ژٕ چھَکھ حسدَس پٮ۪ٹھ۔ ترٛاو نِشان۔ کوتاہ آوٕے؟ نہ، یہِ آوٕے 8.5 وانٛچ۔ 8.5 وانٛچ۔ بس یِمنٕے منٛز ییٖوٕ تۄہہِ مکان۔ اَوا، لۄکٹُے مکان دیُت وۄنۍ شیٖرِتھ، وۄنۍ کیٛاہ کرو؟ شِکسِنۍ ما پھٔٹمٕتۍ وۄکھل لگیا ؤنِتھ۔ اَسہِ کریو تَماہ بٲژو دۄیو، اَسہِ دوٚپ أسۍ تہِ بناوو مکان، اورٕ چھِ سٲری بناوان۔ اَدٕ وٕچھ تہٕ کیٛاہ گوٚو، خۄدایَس آو نہٕ مےٚ باسان خۄشی سون۔ دِ وۄنۍ سیٖرا سیٖرا یِکُن۔ نو رَٹھ مےٚ کمبر پھُٹ، بہٕ کۭژاہ کٲم ٲسٕس کران۔ آزے یُتھُے صُبحن یور آیَس، زَن پھُٹُم کمبر ییٚتہِ۔ اَہنہِ، مے چھُ پتہ، ژےٚ چھےٚ کٲمٕے ہوت۔ اَے جورِ اَنے یہِ کِنہٕ کِہیٖنۍ نہٕ؟ نہ، اَنہٕ شبیر۔ نہ، یوٗت ٹایم کَتھ چھُکھ دِوان؟ وَل جلدی۔ ہے، بہٕ اوسُس کَٹَس فِم کران۔ کر کَٹَس فِم؟ گَبہِ کٔرۍ زِ کالی مہندی، یہِ چھے بٔڑیمٕژ۔ ژٕ وَن تہٕ مےٚ، یِم کَتہِ اَنٮ۪تھ یِم جورِ، ہو؟ یِم اَنے مےٚ اسلام آباد۔ یِم حظ چھِ آسان کوتر مٔڈِس، بوٗزتھا؟ اَوا۔ یِم چھِ آسان کوتر مٔڈِس۔ تُل وۄنۍ اَمہٕ کَتھ پننہِ غریٖبی کَڑہوس زَڈ وۄنۍ کیٛاہ؟ تَلہ کَر ژٕ، پَگاہ چھَنہ وال پٔٹی کَرٕنۍ، تیُتھ روزٮ۪کھ کٔرتھٕے۔ ژےٚ ووٚنُے نہ مےٚ، وَلو۔ ژےٚ ووٚنُے نہٕ مےٚ، اَسہِ چھُ چون یہِ بوے ستاوان۔ أکیٛاہ اَمہٕ کاکَن تہِ ووٚن، تٔمۍ ٲسۍ مےٚ باسان تٲویٖز کٔرمٕتۍ۔ بَلاے تۄہے چھُو یی زَنانَن تٲویٖز، تٲویٖز۔ نہ، سُے سَپدیووُ تۄہہِ وۄنۍ۔ لَگیٛا وۄنۍ تہِ تَتہِ؟ سُہ نَے ہُپٲری چھُ سُہ تیز، یہِ نَے کَرِ سُہ۔ نہ، ژےٚ مےٚ لَگیٛا یہِ کوٚت گَرَس منٛز تہِ اوسُکھ مےٚ ژٕ ٲس مُران۔ تٔمۍ سٕنٛز زَنان حظ ٲسٕکھ حظ، تٔمۍ نیوٗ سورُے کینٛہہ۔ سۄ ٲسٕکھ مےٚ دَپان، مہ کر جھگڑٕ، مہ کر لڑٲے۔ وۄنۍ یہِ أمۍ پِستُل، وۄنۍ یہِ أمۍ۔ پِستُل کیٛاہ ووٚنُن أمۍ؟ پوٚز ووٚن۔ أمی آسہِ ووٚنمُت یہِ۔ پنٛنیو أچھو وٕچھ کاکد یَپٲرۍ أکیٛاہ تٲویٖز کٔرمٕتۍ۔ ہتا یارٕ، مےٚ چھُ آزمومُت، ژٕ کَتھ چھُکھ دَنٛد ٹَکان؟ مےٚ چھُ آزمومُت، مےٚ سیوٚدُے ووٚنُس۔ سُہ کٲم کَتھ صاف؟ ہتا ییٚمہِ کھۄتہٕ کیٛاہ صاف آسی ژےٚ کٲم؟ یہِ نہ بیٚیہِ آسہِ کینٛہہ۔ ییٚلہِ بوے آسہِ ییٚمہِ آنٛگٕنۍ، بوٗزتھا؟ کَرِ ژھۄپہٕ ہتے، کَرِ ژھۄپہٕ، ووٚنُے نا کَر ژھۄپہٕ۔ خبر ژےٚ کیٛازِ چھُے نہٕ أمِس بٲے سُنٛد گژھان برداش؟ کَرنہٕ، ژےٚ چھَکھ پانَے شیرٕنۍ۔ ژےٚ کیٛازِ چھُے نہٕ أمِس بٲے سُنٛد گژھان؟ ییٚلہِ بہٕ مالِیُن ژَل۔ زَنَے چھَکھ وۄستہٕ ژٕ۔ یہِ گوٚو یارٕ، بہٕ چھُس دَپان ناوَس کوٚت بہٕ کَمہِ، تُہۍ نے چھُو چٲنٛٹِس لَگان بِہِتھٕے۔ ہے، أمِس نَے بٲے سُنٛد گژھان برداشٕے۔ تٔمِس بٲے سُنٛد نہٕ برداشٕے گژھان۔ جلدی کر، جلدی، جلدی۔ یہِ چھُم آز اَنان جورِ۔ جورِ وَرٲے کیٛاہ، تَمہِ کھۄتہٕ کھَنہو بہٕ قبر بٲژَن دۄن۔ بیٚیہِ چھُکھا کران بکواس؟ ہے بھابھی، ژٕ وَن تہٕ مےٚ بیٚیہِ کیٛاہ چھُ یَتھ تھاوُن؟ دوٚپمَے ویرنڈا تھاوُس، ویرنڈا۔ ویرنڈا مہٕ وَن، سیوٚد وَن وَرنڈا۔ ویرنڈا چھےٚ کران نخرٕ، ژٕ کَتہِ چھےٚ؟ بۄن گژھکھا تَمہِ پٮ۪ٹھ؟ مےٚ ووٚن ویرنڈا تہٕ ژٕ کیٛاہ بۄن گژھکھا؟ ژٕ وَن مےٚ سیوٚد سیوٚد، یہِ ہسا یہِ لابی منٛز تھاوہو نا کِنہٕ سِلیب پٮ۪ٹھ؟ ییٚتٮ۪ن خۄش گژھی۔ دروازٕ تھاوہوسا کِنہٕ نہٕ؟ نہ، دروازٕ چھُ ضروٗری تھاوُن، اژو کپٲرۍ؟ ہے، مےٚ باسان، یہِ ہسا یہِ سُہ گژھِ درٛوگُے۔ تۄہہِ لٲگِو دارنٕے ہیٚڈ نا۔ اَدٕ تہِ دِ ییٚمِس پرٛژھ، میٲنِس خانٛدارَس۔ تی گژھِ ٹھیٖک، تی گژھِ ٹھیٖک۔ اچھا، یہِ ؤنۍ تو، یہِ ہسا یہِ وٲر تھٲیہوسا؟ وٲر؟ کیٛاہ ہا کرو؟ مےٚ باسان تھاوو۔ تَل نام یا پَتہٕ کماونہٕ ہے، ژٕ وَن مےٚ وارِ کیٛاہ ژےٚ کرُن؟ یہِ مکان چھُ وارِ سۭتۍ کیٛاہ ژےٚ ٹچ؟ اہنہٕ، مےٚ گژھِ نا آسٕنۍ یہِ ہسا یہِ معلوٗم ہٮ۪تھ۔ یہِ ہسا یہِ یَتھ ؤنۍ تو مےٚ، یَتھ کُکُن کَرہو بہٕ بُتھ؟ بُتھ ہا؟ یَتھ کَر آنٛگنَس کُن بُتھ۔ ہے بھابھی۔ وَن سا اَمہٕ کاک۔ یَتھ کیٛاہ سا تھوٚوُے مےٚ برٛینٛڈ نا 323 پٲے۔ اَمہٕ کاک، ژےٚ یَتھ چاینا وال بَنووُتھ مےٚ کَمبَر پھٕٹۍ تٕژھ کَران کَران۔ اہنہِ ہتا ہے، ژٕ نَے سَمجھکھ نہٕ۔ ییٚلہِ ییٚمِس صُبحٲے پیٚیہِ نا 100 پایَس وَسُن، 300 پایَن کھَسُن، تَمہِ سۭتۍ زیٹھِ یہِ۔ او، کَر جلدی، او، مہ کر بکواس، کر جلدی۔ اورٕ آسہِ بوے پکان۔ السلام علیکم۔ وعلیکم السلام۔ اکھ منٹ، ہٮ۪کا بہٕ کتھ کٔرِتھ؟ اہن حظ، ہے، وَن سا۔ یہِ کیٛاہ تھوٚو، یہِ کیٛاہ منٛزس مکان؟ یہِ کیٛاہ منٛزس؟ نہ یارٕ، تیٚلہِ کیٛاہ کیٛاہ شیرُن؟ ہو، کیٛاہ حظ یہِ؟ کیٛاہ پننِس منٛز؟ کیٛاہ پننِس؟ اگر ژٕ بہٕ ترٛاوٕ الگ ترٛووُتھ، یہِ کیٛاہ ڈرٛاپر تھوٚمُت؟ یہِ ژےٚ پانڈے چھُتھ لوگمُت وۄنۍ، یہِ بیوٚن نیٖرِتھ چھُتھ پانڈے لوگمُت۔ پانڈے چھُتھ لوگمُت۔ اگر نہٕ ییٚمِس عقل آیے، اگر نہٕ ییٚمِس عقل آیے، ژےٚ تہِ آیی نہ۔ ہتا یارٕ، مےٚ چھُ پننِس خریٖدار چھُ آسان کسٹمر کُن، وۄستہٕ تہِ چھا؟ ہتا گۄڈٕ اوس مَس، گۄڈٕ چھُ پَرُس کَلہٕ چھوٚلمُت، وۄستاد چھُو لٲگمٕتۍ سیمنٛز۔ وۄجوور کُکُن یَتھ؟ کُکُن یَتھ وۄجوور؟ وۄجوور ہسا یَتھ منٛز۔ میٲنِس منٛز ہا؟ میٲنِس منٛز ہا؟ میٲنِس منٛز؟ ژٕ مہ کر کَتھ۔ ژٕ مہ کر کَتھ۔ ژٕ مہ کر کَتھ۔ ژٕ مہ کر کَتھ۔ یارٕ، وۄجوور کُکُن؟ کُکُن وۄجوور؟ چٲنِس منٛز۔ یوکُن کوٗتاہ جگہ چھُ؟ ہے، ژےٚ بوے چھُے حظ۔ پرٛژھ أمِس بٲیِس، پرٛژھ سا۔ ہے، وۄنۍ کوٚرُم یہِ کوٚر کیٛاہ وۄنۍ کوٚرُم؟ وۄنۍ کیٛاہ کوٚرُم؟ بوے چھُ بیٚیہِ کُس وۄپَر اوسا؟ أسۍ ہو چھِ وارٕنۍ۔ پگاہ گژھِ ژےٚ مانٕنۍ پتہٕ یِم۔ زنان چھےٚ مانان۔ اہن، تیٖژ ہن چھُ أسۍ ہو پوٚزُے۔ کرو وارٕنۍ برداش۔ یِم کر نا۔ نہ، نہ، کِہیٖنۍ۔ سیوٚد یی نا وننہٕ، مکان ژےٚ کتھ پٮ۪ٹھ تھٲومٕژ یہِ کٔرنہِ اتھس کٮ۪تھ؟ کتھ پٮ۪ٹھ تھٲومٕژ یہِ کٔرنہِ اتھس کٮ۪تھ؟ ژےٚ تہِ آیی نہٕ عقل۔ ہاں؟ مےٚ چھِ پتہ، ژٕ سوٗزُکھ خانٛدارنہِ کَن بٔرنہِ راتس، اورٕ آوُکھ، کتھٕے کٔرٕتھ نہٕ کانٛہہ، مکان ژھُنُتھ ترٛٲوِتھ۔ اَسہِ ہے ڈاکھ گوٚو یہِ بٲژن دۄن۔ ڈاکھ ہے گوٚوُے ژےٚ، ڈاکھ گوٚوُے ژےٚ، لُکھ ٲسۍ یِمن بناوان بناوان۔ لُکھ ٲسۍ یِمن تھاوٕنۍ معٲفی، یُس معٲفی کَرُن ژھۄپہٕ وۄنۍ۔ مےٚ پننِس منٛز چھِ یہِ کیٛاہ وَنان زنانہِ زنانہِ؟ یہِ کیٛاہ وَنان زنانہِ زنانہِ؟ گاش اوسُے نا، گاش اوسُے نا؟ وۄنۍ کیٛاہ چھُ؟ تھوٚکمُت اوس یہِ، تھوٚکمُت اوس یہِ۔ مےٚ دوٚپ پَنُن چھُ، مےٚ کیٛاہ نہ، پَنُن کیٛاہ چھُ؟ أسۍ حظ چھِ بارٕنۍ پَنُن۔ یِم گژھِ یا ژےٚ پگاہ یِم مانٕنۍ۔ نہ مانن تہٕ متہٕ مٲنۍ تَنٕے۔ نہ، ژےٚ وُنہِ گِلناوان مےٚ یہِ ساکن۔ کر وۄنۍ ژھۄپہٕ ژٕ نہ وُنہِ، کر ژھۄپہٕ۔ ہتو، ژٕ کیٛاہ دول دِوان؟ ژٕ کیٛاہ دول دِوان؟ بٔڑِس بٲیِس، ژٕ کیٛاہ بٔڑِس بٲیِس دول دِوان؟ بٔڑِس بٲیِس کیٛاہ چھُ دول دِوان؟ ہے، راتھ چھِ، ہے، راتھ چھِ نیرو۔ بہٕ ہا سوزو چھُترٕ کُل اندر دۄشوَے گرِ پٮ۪ٹھ خانٛدر کٔرِتھ تہِ۔ بکواس چھُ لاگان ییٚتٮ۪س کرُن۔ نیرُن۔